اسلام علیکم آز چھُ گِلاس سیٖزن تہٕ گِلاس چھِ آز پرٛٮ۪تھ کُنہِ جایہِ دٔستِیاب تہٕ یِمنٕے گِلاسن بناوو أسۍ اکھ مزٕدار جام یُس أسۍ پتہٕ پرٛزٲرٕو کٔرِتھ واریاہس ٹایمس ہٮ۪کو کھٮ۪تھ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک جام پسنٛد پٔکِو کرو أسۍ جلدی جلدی شروٗع مےٚ نِیو یہِ گِلاسہٕ اوٚڑ کِلوٗ یہِ تھوٚو مےٚ صاف کٔرِتھ چھٔلِتھ چھُکِتھ اتھ تھٲے مےٚ لٔٹۍ ژٔٹِتھ تہٕ اتھ کڑو أسۍ أنٛدرٕ یہِ ٲنٹ تہِ یِمن سارنٕے گِلاسن یِم آنچہِ کٔڑِتھ تھاوہوکھ أسۍ یِم ییٚتھۍ بانس منٛز جمع کٔرِتھ تہٕ اَمہِ پتہٕ چھُ اَسہِ اَتھ پیوٗرے بناوٕنۍ اَمہِ باپتھ اَنہٕ بہٕ یہِ مِکسی جار تہٕ یِم سٲری گِلاسہٕ پھِرہوکھ أسۍ ییٚتھۍ مِکسی جارس منٛزٕے یِمن گِلاسن چھِ أسۍ انگریٖزۍ پٲٹھۍ چیری ونان تہٕ یتھ بناوو أسۍ پیوٗرے مِکسر گراینڈر استعمال کٔرِتھ یہِ گِلاسن ہِنٛز پیوٗرے یا جوٗس تیار کٔرِتھ تھوٚو مےٚ گیسس پٮ۪ٹھٕے کڑٲے تہٕ یہِ سورُے جوٗس تراو بہٕ أتھۍ منٛزٕے تہٕ اَتھ ترٛاو بہٕ یہِ کھنٛڈٕ کَوٕلۍ أڑۍ تہِ لۄکٹٕے تہٕ ییٚتٮ۪ن ترٛاو بہٕ یَتھ یہِ سبٕز ٲلہٕ پاوڈَر اوٚڑ چَمچہٕ تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ تَلہٕ چھُ مےٚ گیس تھوٚمُت گۄڈنٮ۪تھ فُل تہٕ یَتھ اَنو أسۍ فِلحال گرٛٮ۪کھ یُتھُے یَتھ گرٛٮ۪کھ یی گیس تھاوو أسۍ تَلہٕ لوٚت تہٕ لاگو أسۍ یَتھ کھَلَن کھَلَن دِنۍ تہٕ وۄنۍ چھِ اَسہِ یہِ مٔٹراوُن یُس یہِ جوٗس یا پیوٗرے چھُ یہِ گژھِ وۄنۍ مَٹُن اَتھ لَگہِ کَم سے کَم 20 مِنَٹ مۄٹنَس یُس یَتھ یہِ اٮ۪کٕسٹرٛا آب اوس سُہ گوٚو سورُے خۄشِک تہٕ یہِ جام چھُ اَسہِ تیار گژھان تہٕ یُتھُے اَسہِ باسہِ یہِ مۄٹیو تہٕ اَتھ ترٛاو بہٕ ییٚتٮ۪ن یہِ لیوٚمب اَکھ چٔڑِتھ لیٚمبِس کَڑو أسۍ جوٗس تہٕ یہِ ترٛاوو أسۍ أتھۍ سۭتی اَمہِ سۭتۍ چھُنہٕ پَتہٕ یہِ جَمان زیادٕ کینٛہہ یہِ چھُ روزان پَتہٕ سُہ لوٗز لوٗز یَلہٕ یَلہٕ تہٕ یہِ کَرہون أسۍ بیٚیہِ کینٛژھن سیٚکَنڈَن تیار تہٕ اَمہِ پَتہٕ کَرو أسۍ گیس بنٛد کیٛازِ جام چھُ وۄنۍ تیار یہِ والون أسۍ گیسہٕ پٮ۪ٹھ بۄن تُہۍ چھِو وٕچھان کیُتھ وۄزُل تہِ گوٚو وۄنۍ تہٕ یہِ ٹھنٛڈٕ گٔژھِتھ چھےٚ مےٚ یہِ شیٖشوٗ بٲتٕل تہٕ ییٚتھۍ شیٖشوٗ بٲتلہِ منٛز پھِرہون أسۍ یہِ سورُے جام وٕچھِو حظ یہِ جام ہٮ۪کہون أسۍ پِرٛزٲرٕو کٔرِتھ تہٕ واریاہَس کالَس کھٮ۪تھ پیوٗتاہ پیوٗتاہ کھٮ۪مو أسۍ یہِ ژۄچہِ سۭتۍ یا بَچَن دِمو أسۍ یِتھَے کٔنۍ چَمچَن چَمچَن تہٕ واریاہ مَزٕدار جام چھُ یہِ بَنان تہٕ تُہۍ بَنٲیزیو یہِ ضٔروٗری اگر تۄہہِ گِلاس چھُو تِکیٛازِ تِم چھِ جلدی جلدی پَتہٕ خراب گژھان